امامہ چھو در دربار حضرت رسالت مآب صلی اللہ علیہ وسلم سوال کران یا رسول اللہ مل ایمانو اے رب سند پیغمبر میں کرتا ہوں ایمان اس تشریح مے کت پر تری فکری مے چھو دلس مز ایمان بہترین جواب فرموس یوس اکس ان پڑھس تی فکری تائی فرموس بابن چون تفصیل سان چھا مومن کن چون دل چھو ایمان نش کھلی بوز علامت کیا چھ عرض کرن فرمائیو حضرت یا رسول اللہ صلی اللہ علیہ وسلم اس بوز ایمان کیا بو تہ تہ تری فکری مے تہ تری فکری اس ہمو پنس پانس سام اسہ ایمان کن اس مسجد مز ایمان نش خالی تمش رچن حضرت رب العالمین ترین لفظن مز دتہ جواب بہترین جواب فرمو اس سوال کرن والی بول اذا صرف کا حسن تو کا وساعت کا سیاح تو کا فانت مومن اگرچہ بر کم بے قرار کری نہ تو فرمو اگر چہ کان نیکی کرن پتہ دلس گچھی خوشی محسوس مثلا نماز پر چہ گچھی دل باغ باغ خوش گچھ کانسہ غریبس کوڑت حاجت دل گچھی خوش شاد کان نیکی کرک دل یی مژراو خوش گژھک نماز پرک یتھ سلام پھرک دل گچھی حلق خوشی گچھی زہ یہ گئی ایمان اکھ علامت دیم علامت چھ وساعت کا سیات کا فانت مومن اگر یچ کام کرک بر کام کرک بے چین گژھک اندر یہ تائی مز گرن چھ کران تی آسک کران پنس ضمیرس آسک ملامت کران مے کس تاون پیو یہ مے کیا کون یہ اچھ ونان نفس لوامہ نفس لوامہ چھ اللہ تعالیٰ ہر انسانس اکھ مہربانی کرمز نفس لوامہ کو گوڑ کران گناہ پت پشتاوا یہ گناہ کیا جی گو اگر مومنس گناہ پنن یاد روزن پت گچھے بے چین یہ کیا کروم فرمون سے گناہ گارا تیل چھک سے مومن چینس دلس من چھ ایمان اگر نیک کام کرک نماز پرک اتی گسک حلق خوش گسک دل پھلی یمے علامت چھے ام سیت ننی چ چاس چھک گو اگر انسان جمعہ دو سلی مسجد مز گسن سکون باس یہ نیری گری خوش پتی واپس نماز پڑت خوش امس دس بشارت حضرت نبی رحمت چاہے بجے وار چکو ربا یہ ایمان کرتا اشتیا ون اگر یچ کام کرک اپز ون یا کنس دھوکہ دک پت پشتاو اندر کی مے کس اتر گو یہ علامت چھ
یم ز علامت اگر ژٕ محسوس کرکھ ژٕ زان ژٕ چھُ کٲمل مومن چٲنِس دِلس منٛز چھُ ایمان. ابو امامن ییٚلہِ یہِ جواب بوٗز أمِس ووت بیاکھ سوال دِلہٕ پٮ۪ٹھ، یہِ چھُ بوزُن لایق. فرمونس ابو اماما اگر ژٕ نیک کٲم کرکھ دِلس گژھی سکوٗن ژٕ زان ژٕ چھُکھ مومن، اگر یچھ کٲم کرکھ ژےٚ گژھی بے قرٲری، کوٹھن کیاہ کوٚر یہِ؟ أتھۍ کوٚر اللہ تعالیٰ ناو نفسِ لوامہ. رۄبن ہوو قسم أمِس شخصہٕ سُنٛد یُس گۄڈٕ گۄناہ کران پتہٕ پشتاوان. سورہ قیامس اندر فرمو لا اقسم بیوم القیامہ، قسم چھُم تمہِ دۄہُک ییٚمہِ دۄہ سورُے کاینات کران درہم برہم، ولا اقسم بالنفس اللوامہ، بیٚیہِ چھُم تٔمۍ سٕنٛدِس بندٕ سٕنٛدِ دِلُک قسم یُس گۄڈٕ کَرٮ۪م گۄناہ پتہٕ یِم توبہٕ کَرٕ. أتھۍ منٛز درٛاو سورُے. أسۍ چھِ جُمعہ پَران، پانٛژھ وقت پَران، مگر ہر کٲنٛسہِ اِنسانَس چھُ اکھ ضمیٖر یُس تٔمِس ملامت چھُ کَران، ہیو ژےٚ کوٚرُتھ پھلٲنۍ جایہِ غلط. اگر اِنسانَس منٛز یہِ چیٖز بیدار چھُ، سُہ سَمجہِ غلط کوٚر مےٚ کوٚر غلط، أمِس گژھِ دِل بے قرار تہِ گژھِ غمگیٖن. اگر نٮ۪ماز پَرٕنۍ جُمعہ دۄہ سُلی سکوٗن گژھٮ۪س دِلَس، فرمو رسول اکرمو یہِ چھُ مون، یہِ چھُ وۄنۍ چھُ اِنسانَس یہِ پانَس سونٛچُن مےٚ چھا نٮ۪ماز پٔرِتھ دِلَس سکوٗن گژھان، اگر بہٕ اَپُز وَنہٕ مےٚ چھا أنٛدٕرۍ کِنۍ بے قرٲری گژھان. اگر یِم زٕ چیٖز چھِ، فرموس رسول اکرم فانت مومن، شخصا تیٚلہِ مُغر غم ژٕ حظ چھُکھ مومن. بشارت دِژے حضرت نبی رحمتن چٲنِس دِلس منٛز چھُ ایمان. ییٚلہِ أمۍ یہِ سوال بوٗز أمِس ووٚتھ بیاکھ سوال دِلہٕ منٛز، بہتریٖن پٲٹھۍ کٔر تشریح نبی رحمتو صلی اللہ علیہ وسلم، ایمان چھُے دِلس منٛز، نٮ۪ماز پَرکھ سکوٗنہِ قلب، یچھ کٲم کرکھ دِل گژھِ ہے بے قرار، دَپکھ یہِ بور گوٚژھُم وَسُن توبہٕ کرٕ ہا. أمی کوٚر دربارس اندر عرض یا رسول اللہ مل اسم قال، بیاکھ سوال ووت أمِس، تَلہٕ حظ مےٚ کٔرتو وضاحت یا رسول اللہ، گۄناہ کَتھ کرو ناو، گۄناہ کیاہ گوٚو؟ وٕچھ کِتھ چھُ سوال کرن وول، اگر کٲنٛسہِ یہِ حدیث سمجھ آو تٔمِس گژھن ہتہٕ بٔدۍ مسلہٕ حل. اگر نٮ۪مازِ سلام پھِرِتھ بۄن ووٚتھ کانٛہہ أتی کوٚرُن سکوٗن دِلس منٛز، زہرا کوٚر مےٚ رۄبن مغفرت، أمِس چھُ دِلس منٛز ایمان. اگر کٲنٛسہِ چھیڑُن، بُرٕ کٲم کٔرٕن، دِل گژھٮ۪س بے قرار، أمِس چھُ دِلس منٛز. وۄنۍ یُس اِنسان سٕنٛدِس ایمانَس لُرٕ پار کَرِ سُہ گوٚو گۄناہ. گۄناہ تہٕ ایمان یہِ گژھِ نہٕ دِلَس منٛز جمع. رسول اکرمس آو عرض کرنہٕ صلی اللہ علیہ وسلم یا رسول اللہ، مومِن ہیٚکیٛاہ بٔشیٖل ٲسِتھ، کنجوٗس ٲسِتھ، بیٚیہِ آسہِ مومِن؟ فرمونَکھ اَوٕ مُمکِن چھُ.
مومن آس مگر آس کنجوس تو بخیل اخ پوس کرنے چند مز فرمان مومنس کمزوری آس عرض کرک یا رسول اللہ صلی اللہ علیہ وسلم مومن ہیکہ حض بزدل آست پیٹن کھوچان فرمان او یہ ممکن مومن ہیکہ بزدل تست لالچی تست کنجوس تست تریم پھٹ کرک عرض کہ حض مومن ہیکہ اپزور است فرمان لا نہ مومن ہیکہ نہ اپزور است ہرگز کس بہترین وضاحت کر رسول اکرم مومن ہیکہ نہ اپزور است باقی خامی آسنس کنجوس آس بخیل آس بد اخلاق آس جاہل آس لڑائی گور آس مگر لفظ ابجور آس نہ ہرگز أمۍ صاحبن کوٚر عرض